ہیمان تہٕ نٲگۍ رہن۔ ییٚمہِ سلسلہٕ وار دٔلیٖل ہٕنٛدِس گۄڈٕنِکِس قٕسطس اندر زون اسہِ زِ سودا رام چھُ اکھ سٮ۪ٹھاہ غریٖب شخص آسان، یُس پننہِ لقاتھ زنانہِ سخ پسرٕ چھُ آسان اوٚنمُت تہٕ پننہِ زنانہِ نِش تھپھ تُلناونہٕ باپتھ چھُ سودا رام جنگلہٕ منٛز سُہ سرپھ گرٕ انان، یُس تٔمۍ سٕنٛزِ پھٕٹجہِ اندر ژامُت آسان چھُ۔ تہٕ سودا رام چھُ یہِ پھٕٹج ڈالہِ رٔنٛگۍ پننہِ زنانہِ دِوان تہٕ چھُس ونان، "رٹھ تہٕ وُچھ یہِ ڈٲلۍ کِژھ چھمے أنمٕژ۔" مگر سودا رام چھُ یہِ ڈٲلۍ مٕژراونہٕ باپتھ پننہِ آشنہِ کمرس منٛز اژنہٕ خٲطرٕ ونان۔ اگر تۄہہِ ییٚمہِ سلسلہٕ وار دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قٕسطہٕ وُچھنَے چھُو، تُہۍ ہیٚکِو یوٗٹیوٗبس پٮ۪ٹھ گٔژھِتھ تہٕ مسٹر کٲشُر چینل سبسکرائب کٔرِتھ تہٕ ییٚمہِ سلسلہٕ وار دٔلیٖلہِ ہٕنٛدۍ سٲری قٕسطہٕ اکہِ اکہِ نوٹیفکیشن پرٛاونہٕ پتہٕ تتھ چینلہِ پٮ۪ٹھ وُچھِتھ۔ تہٕ اگر تۄہہِ یہِ مُنیٖر سپیکس فیس بُک پیج وُنہِ فالو کرنَے چھُو، یہِ ژھٕنۍتو وُنی کٔرِتھ، تاکہِ تۄہہِ یِیہِ ترٛیٚیِمہِ قٕسطٕچ نوٹیفکیشن پٲنۍ پانے۔ ہیمان تہٕ نٲگۍ رہن۔ قٕسط 2۔ ییٚلہِ سودا رامٕنۍ زنان پھٕٹجہِ گوٚل مٕژراوان چھےٚ، تٔمِس چھُ پرٛاہ گژھان، تِکیازِ أمِس چھُ لبنہٕ یِوان زِ پھٕٹجہِ اندر چھُ سرپھ ژھٹہٕ ژھٹہٕ کران۔ تٔمِس چھنہٕ وتھٕے لبان، سۄ چھےٚ ہورٕ یورٕ کران، ژلہِ ہا تہٕ ژلہِ کوٚت۔ پٔتِم شاہ گوس پتھ تہٕ برٛونٛہِم برٛونٛہہ تہٕ بیٖٹھ أکِس کوٗنس منٛز۔ أمِس اوس لرزٕ ژامُت زِ وۄنۍ کِتھ پٲٹھۍ بچہِ از أمِس سرپھس نِش۔ مگر أتھۍ دوران چھُ سودا رامنہِ زنانہِ کُٹھِس منٛز نپہٕ نپہٕ کروُن گاش نظرِ گژھان۔ یہِ گاہ اوس زن 14ہِم زوٗن، ییٚمہِ منٛز اکھ مٲرۍ موٚنٛد لۄکُٹ لڑکہٕ ہنا گوٚو نموٗدار۔ نظر پٮ۪تھٕے گٔیہِ سودا رامنہِ زنانہِ سٮ۪ٹھاہ خوشی۔ تٔمۍ دِژ خاندارس کرٛٮ۪کھ، یُس نیٚبٕر کنٮ۪تھ زنانہِ ہٕنٛدِس مرنس پرٛاران اوس۔ اژ اندر، ول وُچھ یہِ بوٚڑ عجایبات۔ آلو بوٗزِتھ دیُت سودا رامن کن ڈول، زن تہٕ بوٗزنُے نہٕ۔ دروازس بیوٗٹھ بُتھِ زِ زنان ما گژھٮ۪م ژلنس منٛز کامیاب، مگر زنانہِ دِژٕس کرٛٮ۪کھ زورٕ پہم۔ اژ اندر، ول وُچھ یہِ بوٚڑ عجایبات۔ سودا رامن زن تہِ بوٗزٕے نہٕ۔ زنان گٔیس کرٛٮ۪کھ دِوان، یوٚتام سودا رامس پننہِ زنانہِ ہٕنٛزِ کرٛٮ۪کہِ اندر خوشی محسوٗس گٔیہِ۔ تٔمۍ ترٛوو دروازٕ یَلہٕ تہٕ دِژٕن نظرا، تہٕ اتہِ گوس نظرِ اکھ عجیٖب تماشا۔ سودا رامن وُچھ زِ کُٹھِس منٛز چھُنہٕ سرپھ، بلکہِ اکھ خۄش شکیٖل لڑکہٕ ہنا۔ سودا رامس گٔیہِ سٮ۪ٹھاہ خوشی تہٕ لٲگِن پننہِ زنانہِ تہٕ أمِس شُرِس میٖٹھۍ کرٕنۍ۔ امہِ وِزِ گوٚو یِمن دۄنوٕنی بٲژن پانہٕ ؤنۍ صلاح تہٕ وۄنۍ لٲگۍ یِم دۄشوے خوشی سان روزنہِ۔ گرس منٛز یہِ شُر یِنہٕ پتہٕ لوٚگ سودا رام دۄہ کھۄتہٕ دۄہ ترقی کرنہِ، تہٕ یہِ لڑکہٕ تہِ اوس دۄہ کھۄتہٕ دۄہ خوٗبصوٗرت بنان، تہٕ أمِس تھووُکھ ناو نٲگۍ راے۔ نٲگۍ راے اوس تیوٗت دانا تہٕ سمجھدار زِ لۄکُٹ آسنہٕ باوجوٗد اوس گۄنہٕ ماد باسان۔ أمِس ٲسۍ تمام علم تہٕ اوس بحث کرُن تہِ زانان۔ تہٕ یہِ سورُے اوس اَوٕ کِنۍ، تِکیازِ نٲگۍ راے اوس سۄرگہٕ آمُت لڑکہٕ۔ نٲگۍ راینہِ بوٚڑ پہم گٔژھتٕے ووٚن تٔمۍ اکہِ دۄہ پننِس أمِس مۄنٛگتہٕ مٲلِس، بابا، بہٕ کرٕ ہا کُنہِ صاف ناگس منٛز سرٛان۔ یہِ گژھِ اکھ سٮ۪ٹھاہ صاف و پاک ناگ آسُن، نتہٕ گژھٕ بہٕ موٚکُر۔ ٹھیٖک چھُ گوٚبرا، مگر شہرس منٛز چھُنہٕ کانٛہہ صاف ناگا، ماسِوایے أکِس یُس بادشاہ سٕنٛزِ کورِ ہٕنٛدِس باغس منٛز چھُ، تہٕ اتھ ناگس چھُ واریاہ بوٚڑ دیوار ژۄواپٲرۍ، تہٕ اور ہیٚکہِ نہٕ کانٛہہ تہِ نفر أژِتھ۔ مگر نٲگۍ راین لٲج مٲلِس رٔج تہٕ تُجنس نہٕ تھپھ تہٕ دوٚپنس، نہ بابا، مےٚ ہاو اتھ ناگس کُن وتھ۔ سودا رام ووٚتھُس اور۔ ہرگز نہٕ، یہِ چھُنہٕ سوالٕے، ژٕ کیٛاہ ہٮ۪ککھ اور أژِتھ؟ سودا رام دِیا نٲگۍ رایس ناگس کُن وتھ۔ یہِ نٲگۍ راے کِتھ پٲٹھۍ اژِ اتھ باغس اندر، یہِ زانو سلسلہٕ وار دٔلیٖل ہیمال تہٕ نٲگۍ راے ہٕنٛدِس ترٛیٚیمِس قٕسطس منٛز، ییٚمِچ نوٹیفکیشن پرٛاونہٕ باپتھ تُہۍ مسٹر کٲشُر یوٗٹیوٗب چینلہِ سۭتۍ سۭتۍ مُنیٖر speaks face book page follow تہٕ سبسکرائب ہیٚکِو کٔرِتھ۔ یتھ قٕسطس منٛز گوٚو بس یُتُے۔ انشاءاللہ گژھو جلد حٲضِر ییٚمہِ سلسلہٕ وار دٔلیٖلہِ ہُنٛد ترٛیٚیِم قٕسطہٕ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔